السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یتھ ویٖڈیوس منٛز ہاوو تۄہہِ بہٕ کِتھ کٔنۍ چھِ اکے فیملی ہٕنٛزِ ستن نفرن ہٕنٛز ڈیتھ گٔمٕژ اکہِ موبایل چارجر کہِ وجہ سۭتۍ۔ یۄس غلطی یِمو ٲس اتھ موبایل چارجرس سۭتۍ کٔرمٕژ، ییٚمہِ کہِ وجہ سۭتۍ یہِ حٲدثہٕ گوٚو یِمن سۭتۍ، سۄ سیم غلطی چھِ سانہِ کٔشیٖرِ منٛز اکثر لُکھ کران موبایل چارجرس سۭتۍ۔ کیٛاہ چھُ یِمو اتھ موبایل چارجرس سۭتۍ کوٚرمُت، سُہ سورُے ونو تۄہہِ بہٕ اتھ ویٖڈیوس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، اکہِ فیملی ہٕنٛزن ستن نفرن ہٕنٛز ڈیتھ چھِ گٔمٕژ آن سپاٹ اکہِ موبایل چارجر کہِ وجہ سۭتۍ۔ یِمو چھِ ٲسمٕژ کٔرمٕژ کٲم، یِمو چھُ أکِس کمرس منٛز تھوٚومُت شامس چارجر لٲگتھٕے۔ یُتھُے پاور چھُ آمُت، یہِ چارجر چھُ گرمیومُت تہٕ اتھ چارجرس چھُنہٕ ہیوٚتمُت نار، ییٚمہِ کہِ وجہ سۭتۍ یہِ نار سٲرسٕے مکانس چھُ یِمن پھٔہلیومُت۔ تہٕ اتھ کمرس منٛز چھِ ٲسمٕتۍ یِمن ستھ شُرۍ شۄنٛگِتھ، یِمن ہٕنٛز ڈیتھ آن سپاٹ چھِ گٔمٕژ تہٕ یُس زن یِہُنٛد مول موج چھُ، سُہ تہِ چھُ گوٚمُت واریاہ زیادٕ زخمی۔ دوستو، موبایل چارجر چھُ اکھ لۄکُٹ الیکٹرانک آیٹم تہٕ زٕہٕنۍ چھُنہٕ اَسہِ دٮ۪ماغس منٛز یِوان کہِ امہِ چارجر سۭتۍ ہیٚکہِ کانٛہہ حٲدثہٕ یِتھ پیش۔ أسۍ چھِ اکثر شامس شۄنٛگنہٕ برٛونٛہہ پننٮ۪ن کمرن منٛز چارجر تھاوان لٲگتھٕے۔ یتھ ویٖڈیوس منٛز چھُس بہٕ پننِس سٲرسٕے کشمیٖر کِس عوامس یہِ رِکویسٹ کران کہِ شۄنٛگنہٕ برٛونٛہہ کٔرِو تُہۍ یِم چارجر یِمو پٕلگو منٛز نٮ۪بر، تِکیازِ یِہنٛدِ وجہ سۭتۍ ہیٚکہِ کُنہِ تہِ ساتہٕ کانٛہہ تہِ بوٚڑ حٲدثہٕ پیش یِتھ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام۔ یہِ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب تہٕ بیٚیہِ ؤنۍزیو تُہۍ اَسہِ کومنٹن منٛز ضروٗر کہِ تۄہہِ اوسوٕ زانٛہہ وٕنیُک تام سوٗنٛچمُت کہِ امہِ چارجر کہِ وجہ سۭتۍ ہیٚکہِ کانٛہہ حٲدثہٕ پیش یِتھ۔ یہِ ویٖڈیو اوس یوٚتُے تام، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔